امام حسین سٕنٛدِس دٲیرس منٛز یِیِو، امام حسین سٕنٛدِ مجلس منٛز یِیِو، سٲری تعلقات ترٛٲیِو نٮ۪بر، اندر أژِو فقط تہٕ فقط حسین سٕنٛدِ خٲطرٕ۔ کانٛہہ تہِ لیبل آسہِ، سۄ ترٛاو نٮ۪برٕ کَنہِ۔ کانٛہہ تہِ ناو آسہِ، سُہ ترٛاو نٮ۪برٕ کَنہِ۔ أنٛدرٕ کَنہِ گژھکھ نہٕ ژٕ فلٲنۍ تہٕ فلٲنۍ آسُن کینٛہہ، أنٛدرٕ کَنہِ گژھکھ ژٕ فقط عزادار امام حسین علیہ السلام آسُن۔ شاید یِمن مجلسن ہُنٛد زیادٕ فٲیدٕ آسہِ نہٕ، شاید یِمن مجلسن ہُنٛد زیادٕ فٲیدٕ آسہِ نہٕ سُہ ذٲکِر تُلان کینٛہہ یُس مرثی چھُ پران۔ شاید یِمن زیادٕ مجلسن ہُنٛد بوٚڑ فٲیدٕ آسہِ نہٕ سُہ مولوی تہٕ سُہ خطیب تُلان یُس یِمن مجلسن منٛز خطابت تہٕ وعظ چھُ پران۔ شاید یِمن مجلسن منٛز ما آسن زیادٕ فٲیدٕ تُلان تِم، یِم نا خاک چھِ بٲگراوان۔ لۄکٕٹ کٲم چھِنہ أسۍ دَپان، لۄکٕٹ کٲم۔ مگر اگر یِہوٚے امام حسین سٕنٛدِ خٲطرٕ آسہِ، یہِ چھُ ہُمہِ ذٲکِری تہٕ تَمہِ خطابت کھۄتہٕ بہتر۔ یُس یہِ گۄلاب عٲرق چھُنہ چھکان، أمۍ سٕنٛزٕے ما گژھِ قبوٗل، سٲنۍ آسہِ نہٕ قبوٗل کِہیٖنۍ۔ یُس یہِ ترٛیش چھُنہ دِوان، لۄکٕٹ مَشکا چھَنہٕ آسان رٔٹمٕژ، پَتہٕ چھِ ترٛیش دِوان۔ أسۍ چھِ أزکِس زمانَس دَپان، ہے، یہِ چھِ مَشکہِ منٛز دِوان، اَز گٔژھ بوتلہ آسٕنۍ، اَز گوٚژھ آسُن مِنرَل واٹَر۔ شاید أمۍ سُنٛدُے ما آسہِ قبوٗل۔ یہِ ییٚمہِ خلوٗصہٕ سان، یہِ ییٚمہِ لالچہِ بغٲر، یہِ ییٚمہِ خۄداے سٕنٛدِ خٲطرٕ تہٕ حسین سٕنٛدِ خٲطرٕ یِوان چھِ، یہِ کٲم چھِ کَران۔ شاید پننی پونٛسہٕ ما آسہِ لگان اَتھ۔ اَتھ گۄلاب عٲرقَس ما آسہِ پننی پونٛسہٕ لگان، اَتھ آبَس ما آسہِ پننی پونٛسہٕ لگان۔ شاید ییٚمۍ سُنٛدُے ما کَرِ حضرت زہرا قبوٗل، مےٚ خطیب سُنٛد آسہِ نہٕ قبوٗل، ژےٚ ذٲکِر سُنٛد آسہِ نہٕ قبوٗل۔ امام حسین سٕنٛدِ مجلس منٛز یِم تمام افعال، تمام عبادات، تِہنٛدِ قبوٗلیتٕچ کُنٛز چھِ یِہوٚے اخلاص۔ اگر اَمہِ اخلاصٕچ کمی آسی، تیٚلہِ نہ چھُنہٕ کِہیٖنۍ۔